علاقہٕ کھنبلٕچ اکھ مشہوٗر و معروٗف بستی چھِ، یتھ سۭتۍ سٲری چھِ زانان پُشوار کہِ ناوٕ سۭتۍ، یۄس واریاہ وسیع آبٲدی لحاظ چھِ۔ اور اکثر و بیشتر چھِ أسۍ وٕچھان کہِ یُس زن ییٚتیُک طبقہٕ چھُ، روزن وٲلۍ چھِ، تِم چھِ مٔزوٗر پیش طبقہٕ تصور یِوان کرنہٕ۔ پٔتمٮ۪نٕے ایامن اندر تُہۍ سٲری مُسلمان چھِو زانان کہِ اکھ بھیانک یۄس زن نارٕچ واردات، سۄ گٔے أکِس مکانس پٮ۪ٹھ، اور ییٚمہِ کہِ سبب أسۍ وٕچھان چھِ کہِ سورُے یہِ کینٛژھا تِمن جمع اوس، یہِ کینٛژھا تِمن تتہِ موجوٗد اوس، سُہ سورُے آو اتھ نارٕ کِس زدس اندر، اور تِم سٲری چھِ وٕنکیٚنس بظٲہِر محتٲجی ہٕنٛز زندگی گُزاران۔ یُس زن ییٚتھٮ۪ن از برونٛٹھ 5-6 دۄہ اکھ حٲدثاتی واقعہ پیش آو۔ یہِ مکان اکھ اوس ییٚتھٮ۪ن، یتھ منٛز ژور فیملی آسہٕ روزان، تقریباً 20-22 نفرن پٮ۪ٹھ ٲس یہِ فیملی، ژور مُشترکہٕ فیملی یتھ ژورن، یہِ ہسا یہِ، فیملین منٛز۔ تہٕ یِم زن یتھ نارکِس وٲرداتس منٛز پوٗرٕ یہِ مکان تہِ گوٚو خاکستر، البتہ جٲنی نۄقصان گوٚو نہٕ کینٛہہ، تمہِ کِنۍ کوٚر اللہ تعالیٰ ہن رحم۔ وٕنکٮ۪ن یتھ حالتس منٛز یُس اسہِ ییٚتٮ۪ن بستی منٛز یہِ سانحہ پیش آو، اوترے کوٚر اسہِ یِمن کال اور یِمو کوٚر تمہِ ساتہٕ اسہِ سۭتۍ، یہِ ہسا یہِ، اسہِ کوٚر یِمن یہِ حظ فون ٹیلیفونِکلی تٔتھۍ میسیج پٮ۪ٹھ، اسہِ پیوٚو نہٕ گژھُن توٚتنس کینٛہہ۔ تہٕ بالکل آیہِ یِم وٕنکیٚنس بروقت، بڑٕ بہتریٖن اندازس منٛز کوٚر یِمو یہِ حظ یہِ نقدس اندر تہِ، یعنی کہِ چیٚکہِ ہٕنٛدِس فارمس منٛز کوٚر یِمن، یہِ ہسا یہِ، یِمن فیملی سۭتۍ یہِ حظ یہِ مٲلی تعاوُن تہِ کوٚرُکھ، یا یُس یِمو یہِ باقٕے یِمن نیسیسِٹیٖز، یہِ کینٛہہ ضروٗرت ٲس، سۄ کٔر یِمو پوٗرٕ۔ تہٕ أسۍ چھِ تمام اُمتِ مُسلِمہس ونان پننہِ طرفہٕ، اکھ ذمہٕ دار انسان آسنہٕ کہِ حیثیت، کہِ یُس یہِ ٹرسٹ چھُ، بہٕ چھُس حلفن ونان، اللہ تعالیٰ حٲضِر نٲضِر زٲنِتھ، کہِ ییٚمہِ ساتہٕ تہِ سانہِ بستی اندر یِہوٚے یوتن موقعہٕ نہٕ کینٛہہ، اگر اسہِ کانٛہہ بیمار چھُ آسان، سُہ چھُ اسہِ نِش یِوان اور یہِ ٹرسٹ چھُ بالکل تِمن بروقت مدد کران۔ کٕہٕنۍ تہِ تاخیر چھُنہٕ تتھ اندر گژھان۔ أسۍ چھِ پننہِ طرفہٕ اُمتِ مُسلِمہس ونان، ییٚمہِ ساتہٕ تۄہہِ برونٛٹھ کُن آسن یِوان، تُہۍ تہِ ٲسۍزیو پنٕنۍ دِل کھوٗلِتھ پنٕنۍ یہِ حظ چندٕ یِہنٛدِ خٲطرٕ وسیع کران اور اتھ ٹرسٹس ٲسۍزیو بہتریٖن اندازس منٛز مدد کران۔ کہِ یِمو حظ پنُن وقت کوٚر وٕنکیٚن یِم مطلب صرف یتھ منٛز کہِ یُس زن بیت المال، یہِ ہسا یہِ، کھنبلس منٛز چلان چھُ دارالخیریہ کِس ناوس پٮ۪ٹھ، کہِ اتھ کٔرِو زبردست مدد، چوٗنٛکہِ یِمے پونٛسہٕ چھِ پتہٕ یِم اصلین وتن منٛز کران خرٕچ، وقتاً فوقتاً اگر کُنہِ جایہِ کینٛہہ یِتھۍ حٲدثات چھِ گژھان اتھن، کہِ یِمے چھِ پکان أسۍ برونٛٹھ برونٛٹھ۔ سکرینس پٮ۪ٹھ آسہِ یُس اسہِ ییٚتہِ لوکل بیت المال چھُ، اُمتِ مُسلِمہ ناو کہِ امہِ بیت المال کہِ ناوٕ سۭتۍ تمیُک اکاؤنٹ نمبر آسہِ، اور دِل کھوٗلِتھ وژھِ وٲنجہِ سان اکھ پانہٕ تہِ، اور بیٚیہِ یِم تۄہہِ پنٕنۍ عزیز و اقارب آسن، ہمسایہِ گٔری اندر آسن، تِمن تہِ دِیِو ترغیبن کہِ ییٚمِس یوٗتاہ استطاعت آسہِ، سُہ کرِ یِمن مُسلمانن مدد۔ دٮ۪و کم قلیل وقتس اندر ہیٚکن یِم پنٕنۍ یہِ رہائش گاہ، پنُن یہِ قیام گاہ، پنُن یہِ مکان، یہِ ہیٚکن یِم زیرِ تعمیٖر کٔرِتھ اور پننِس عیالس اندر روٗزِتھ، پننٮ۪ن شُرٮ۪ن سۭتۍ روٗزِتھ ہیٚکن یِم خوشی ہٕنٛز زندگی تہٕ خوشی ہٕنٛدۍ لمحات بسر کٔرِتھ۔